پریشٲنی ولی نہٕ نار۔ مگر شرط کیٛاہ چھُ؟ من لزم الاستغفار، من لزم الاستغفار، ییٚمۍ لٲزم روٚٹ پننہِ پانہٕ خٲطرٕ استغفار، بار بار، چلتے، اٹھتے، بیٹھتے، سوتے، جاگتے، کماتے، کھاتے، پیتے، ییٚلہِ یہِ وتہِ پکہِ، پرِ استغفر اللہ، استغفر اللہ، استغفر الله تعالى ربي من كل ذنب وأتوب إليه۔ یہِ بنایہِ پننہِ زندگی ہُنٛد حصہٕ، وتہِ پکان پکان، استغفر اللہ۔ فرمووُکھ، من لزم الاستغفار، ییٚمۍ پننہِ زندگی منٛز لٲزم روٚٹ استغفار۔ انعام کیٛاہ دِیَس رۄب؟ جعل الله له من كل هم فرجا۔ یُس یہِ ہنٛگ منٛگ چھُے دِل پریشان، ہنٛگ منٛگ چھُے وجوٗد پریشان، امہِ ہم نِش دی نجات پروردگار۔ پریشٲنی ولی نہٕ نار، مگر شرط کیٛاہ چھُے؟ من لزم الاستغفار، ہم نِش دی نجات۔ گوٚو اکھ۔ دوٚیِم چیٖز، ومن ضیق مخرجا۔ ژٕ چھُکھ پریشان حال کُنہِ تنگی ہٕنٛدِ وجہ۔ رۄب چھُے فرماوان، استغفار منٛگکھ، امہِ تنگی نِش تہِ دی نیرنٕچ وتھ پروردگار۔ گٔے زٕ چیٖز۔ ترٛیٚیِم، ورزقه من حيث لا يحتسب۔ فرماوان، رزق دِمے تِمو وتو، یِمو وتو وہمہٕ گُمان تہِ آسی نہٕ میانہِ بندا۔ اگر بے روزگار چھُکھ، اگر بے روزگار چھُکھ، تیٚلہِ کیٛاہ چھُے کرُن؟ استغفار بار بار۔ ییٚلہِ استغفار کرکھ، رزقُک کرِ انتظام ذاتِ ذوالجلال حضرت اللہ۔ وقت ہیوٚتُم ژیر گژھُن، مختصر کرٕ بہٕ۔ حضرت نوح علیہ الصلوۃ والسلام، حضرت نوح علیہ الصلوۃ والسلامن ووٚن قومس، ییٚلہِ 950 ؤرین پوٚرنکھ واز، تِمو ما مون یِتھ پٲٹھۍ نہٕ أسۍ ماننٕے۔ أسۍ چھا مانان؟ أسۍ ما چھِ ماننٕے، نہ ونن وٲلی تہٕ نہ بوزن وٲلی۔ تِمو تہِ مون نہٕ کینٛہہ۔ لاسٹس دوٚپُکھ نوح علیہ السلامن، رۄبن کوٚر سورہ نوحس منٛز بیان، یتھ امتس تہِ دیُت سُہ نسخہٕ رۄبن۔ فرمونکھ، نوح علیہ السلامن ووٚن پننِس قومس، کیٛاہ ووٚنکھ؟ فقلت استغفروا ربكم إنه كان غفارا۔ ییٚلہِ ووٚن نوح علیہ الصلوۃ والسلامن پننِس قومس، بار بار کٔرِو استغفار، بار بار منٛگِو معٲفی رب العالمین سٕنٛدِ دربار۔ ییٚلہِ تُہۍ معٲفی منٛگِو، سُہ رۄب چھُ سٮ۪ٹھاہ زیادٕ مغفرت کرن وول۔ ییٚلہِ تُہۍ استغفار کٔرِو، سُہ کیٛاہ سوزِوٕ تورٕ؟ يرسل السماء عليكم مدرارا۔ اگر بٲرِش آسہِ نہٕ پٮ۪وان، استغفار کٔرِو، آسمان پٮ۪ٹھ برسایوٕ موسلا دار بٲرِش پروردگار، نفع بخش بٲرِش پروردگار۔ خۄشک سٲلی تہِ علاج استغفار، یُتُے یوت نہٕ کینٛہہ۔ وَيُمْدِدْكُمْ بِأَمْوَالٍ وَبَنِينَ۔ اگر مالٕچ چھو تنگی، اگر مالٕچ چھو تنگی، فرماوان رۄب، استغفار کٔرِو، مال تہِ بڑایی پروردگار۔ کٔژ چیٖز گٔے؟ زٕ چیٖز، ترٛیٚیِم تہِ بوٗزِو۔ وَيُمْدِدْكُمْ بِأَمْوَالٍ وَبَنِينَ۔ اگر بے اولاد چھُکھ، استغفار کر، اولادن منٛز کری برکت پروردگار۔ کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز۔ ژوٗرِم تہِ بوٗزِو۔ وَيَجْعَلْ لَكُمْ جَنَّاتٍ وَيَجْعَلْ لَكُمْ أَنْهَارًا۔ استغفار کر بار بار رۄب سٕنٛدِ دربار۔ رۄب چھُ دپان، باغ تہِ سوزے، باغس چھُ آب ضروٗرت، نہرٕ تہِ کرے جٲری۔ زٕہٕے گژھِ نہٕ خۄشک کۄل۔ ییٚلہِ ژٕ استغفار کرکھ، باغ تہِ سوزی، اولاد تہِ سوزی، رزق سوزی، ہمو نِش کری آزاد، غمو نِش کری آزاد، پریشٲنیو نِش کری آزاد۔ بے اولاد ٲسِتھ بنایی اولاد وول، بے روزگار ٲسِتھ دی روزگار۔ مگر شرط چھی، استغفار کٔرزِ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ اوے فرماوان عبداللہ ابن عمر رضی اللہ عنہما، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ مجلس منٛز، بہٕ تہِ اوسُس مجلس منٛز۔ پیغمبر صلی اللہ علیہ وسلم چھُس بہٕ تھٲیِتھ دہانِ مقدسس کُن نظر۔ اما کر کۄمبلاین پنُن دہنے مبارک رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھُ مجلس منٛز بِہِتھ، بہٕ چھُس گٔنٛزراوان۔ رسول اللہ صلی اللہ علیہ وسلم چھُ پننہِ زبٲنۍ مبارک أکسٕے مجلس منٛز 100 لٹہِ پران۔ کٔژِ لٹہِ؟ چھو پتہ کیٛاہ پران؟ رب اغفر لی وتب علی انک انت التواب الرحیم۔ معنی گوٚو، اے میانہِ رب، کر مغفرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُس چھُ منٛگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتب علی، اے میانہِ رب، کر مےٚ پننہِ دربار توبہٕ قبوٗل۔ انک انت التواب الرحیم، ژٕے چھُکھ توبہٕ قبوٗل کرن وول، ژٕے چھُکھ رحم کرن وول۔